وٕچھ حظ، گۄڈٕنِکِس وِنرَس مِلہِ سٲنِس یہِ سکوٗٹی، یُس ویڈیو میکسِمم شیئر کرِ، بیٚیہِ پیج فالو کرِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خٲلی سکوٗٹی یوت نہٕ کینٛہہ، وٕنکیٚنَس چھِ أسۍ آمٕتۍ حظ حیدر پورہ 7 سکوائر، بۄنہٕ کنٮ۪تھ چھِ یِوان بِن داوٗد۔ ییٚتہِ بٔڑ بار سیل گٔے، کٔشیٖرِ ہٕنٛز بٔڑ بار سیل سٹارٹ۔ یِمن تہِ وردن چھُ ضوٚرتھ، کیجول، برائیڈل، ہر کُنہِ پٮ۪ٹھ چھُ 50 اپ ٹُو 70% آف۔ یُس اَسہِ ٲدۍ آفر اکھ اوس دیُتمُت، خٲلی درٛاے تتھ 4 گٲنٛٹہٕ، خٲلی 4 گٲنٛٹہٕ درٛاے سیلہِ۔ مگر یُس یہِ چھُ، یہِ شوروٗم، ییٚتہِ چھَنہٕ 4 گٲنٛٹن ہٕنٛز کھیل آسان کینٛہہ۔ یور یِیِو، ییٚتہِ تُلِو فٲیدٕ، وردن آسیو، کیجول آسیو، برائیڈل آسیو۔ دوٚیمِس، ترٛیٚیمِس وِنرس مِلہِ بِن داوٗد کی طرف سے یِم بٔڑۍ لکی کسٹمرن یِم گِو اوے زٕ۔ یہِ چھُ ریفریجریٹر، یہِ چھُ 43 آنچہِ LED، یہِ چھُ ییٚتہِ سکوٗٹی۔ ویڈیو کٔرِو میکسِمم شیئر۔ کٔشیٖرِ ہٕنٛز بٔڑ بار سیل، کٔشیٖرِ ہٕنٛز۔ یہِ آسِوٕ نہٕ تۄہہِ میٛانہِ ٲسہٕ بوٗزمُت زٕہٕنۍ، کٔشیٖرِ ہٕنٛز بٔڑ بار سیل۔ أسۍ چھِ وَنان بٔڑ بار سیل حظ گژھِ سٹارٹ، مگر کٔشیٖرِ ہٕنٛز، نارتھٕچ، ساوتھٕچ، سینٹرلٕچ بٔڑ بار سیل گٔے سٹارٹ حیدر پورہ مین چوکس منٛز، یتھ منٛز تۄہہِ لکی کسٹمرن ہر کٲنٛسہِ مِلیو تۄہہِ گِو اوے۔ گِو اوے کیٛاہ کیٛاہ چھُ؟ گۄڈٕنِکِس لکی کسٹمرس مِلہِ سکوٗٹی۔ اہن سا، ادٕ کیٛاہ، یہِ ہسا چھُ پوٚز۔ اوترُک تام ٲس نہٕ سکوٗٹی ییٚتہِ تھٲومٕژ کینٛہہ، وِدآوُٹ نمبر پلیٹ مِلیو تۄہہِ سکوٗٹی، نمبر تہِ کھسہِ اتھ، مگر ویڈیو میکسِمم شیئر۔ دوٚیمِس وِنرس مِلیو تۄہہِ بِن داوٗد کی طرف سے ریفریجریٹر، ٹھیٖک چھا، BPLٕچ۔ ترٛیٚیمِس لکی وِنرس مِلیو 43 آنچہِ LED۔ بیٚیہِ وٕچھِو تُہۍ ریٹہٕ کیٛاہ چھُ، گۄڈٕ ہاوو تۄہہِ نیٚبرٕ کِنۍ ایڈریس، مگر ویڈیو کٔرِو میکسِمم شیئر۔ وٕچھ حظ، یِم پوسٹر آسیو تۄہہِ اوترٕ پٮ۪ٹھ وٕچھمُت۔ گۄڈٕنِکِس وِنرس سکوٗٹی، دوٚیمِس وِنرس چھُ ریفریجریٹر، ترٛیٚیمِس وِنرس چھُ ییٚتہِ نَسَن 43 آنچہِ LED۔ بیٚیہِ یُس تہِ 10,000 رۄپیہِ شاپنگ کرِ، تٔمِس مِلہِ بِن داوٗد کہِ طرفہٕ ییٚتہِ نَسَن hand to hand electric eagle free of cost۔ بہٕ ہاوو تۄہہِ گۄڈٕ نیٚبرٕ کِنۍ لوکیشن، لوکیشن کیٛاہ چھِ۔ ویڈیو کٔرِو میکسِمم شیئر۔ وٕچھ حظ، وٕنکیٚنَس چھِ أسۍ آمٕتۍ 7 سکوائر مالس منٛز، ٹھیٖک چھا؟ یہِ گوٚو ییٚتہِ نَسَن ہیٚکِو تُہۍ وٕچھِتھ حیدر پورہ مین چوک، اکھ وَتھ یُس ہُپٲرۍ چھِ گژھان، سُہ چھُ ایئرپورٹ کُن گژھان۔ بہٕ ہاوو تۄہہِ گۄڈٕ نیٚبرٕ کِنۍ لوکیشن، ٹھیٖک چھا حظ؟ لوکیشن سۭتۍ گژھیو تۄہہِ پتہٕ سمجھ ترُن واریاہ۔ بہٕ ٲسۍ وَنان لوکیشن ہسا اصل پٲٹھۍ ہاوان۔ وٕچھ حظ، یہِ چھُ 7 سکوائر مال اکھ۔ أتی چھُ بۄنہٕ کنٮ۪تھ یِوان بِن داوٗد۔ ویڈیو کٔرِو میکسِمم شیئر۔ سکوٗٹی، ریفریجریٹر، TV، ترٛٮ۪ن وِنرن مِلہِ، یُس ویڈیو میکسِمم شیئر کرِ۔ یپٲرۍ چھِ واتان حظ ٹینگ پوٗر باے پاس۔ یہِ گوٚو حیدر پورہ مین چوک، یہِ گوٚو حیدر پوٗرُک پیٹرول پمپ۔ سیوٚدُے چھِ گژھان نوگام، کھووُر نیٖرِو رام باغ، دٔچھِنۍ اپور اگر تیٚلہِ وٲتِو تُہۍ اپٲرۍ حظ ایئرپورٹ۔ أتی چھِ یِوان 7 سکوائر مال اکھ، أتی بۄنہٕ کنٮ۪تھ چھِ یِوان بِن داوٗد۔ وَلہٕ حظ، وٕچھ حظ آفر کیٛاہ چھِ، وَلہٕ حظ یوٗرۍ۔ ویڈیو کٔرِو حظ میکسِمم شیئر۔ بیٚیہِ وٕچھ حظ ریٹ کیٛاہ چھِ، أسۍ ترٛاوو ریٹ سیوٚد اوپُن ریٹ۔ وَلہٕ حظ سر، ؤلِو۔ وٕچھ حظ سر، یَتھ چھِ وَنان 7 سکوائر مال اکھ، أتی بۄنہٕ کنٮ۪تھ چھُ یہِ آفر۔ بیٚیہِ چھُنہٕ یہِ مطلب کہِ 10 دۄہن، 5 دۄہن، یہِ چھُ برابر یہِ آفر أکِس رٮ۪تس، ٹھیٖک چھِ حظ؟ أزکہِ پٮ۪ٹھ۔ بِن داوٗد چھُ دُکانس ناو، پریمیم ٹیکسٹائل شوروٗم۔ وَلہٕ حظ سر، گۄڈٕ وٕچھِو، چاہے وردن آسہِ نیُن، کانٛہہ تہِ چیٖز آسہِ نیُن، ییٚتہِ چھُ 50% تہِ زیادٕ آف۔ تُہۍ وٕچھِو گۄڈٕ پاکِستانی، یَتھ کم از کم 8-9 ساس رۄپیہِ ریٹ چھےٚ، یہِ گژھِ ییٚتٮ۪تھ خٲلی 3900۔ یِم گٔے اَمِکۍ کلرِنگ، وٕچھ حظ، یِم تہِ ہاوو بہٕ تۄہہِ لاسٹس پٮ۪ٹھ۔ یہِ ہیٚکِو بیٛاکھ پاکِستانی وٕچھِتھ، آرجِنل پاکِستانی، خٲلی 3900 رۄپیہِ۔ وَلہٕ حظ سر، بہٕ حظ ہاوَے ژےٚ ڈیٖل کَتھ چھِ وَنان۔ وَلہٕ حظ۔ وَلہٕ حظ، گۄڈٕ وَنو بہٕ تۄہہِ یِم سکوٗٹی، بایِک، سکوٗٹی، ریفریجریٹر تہٕ بیٚیہِ TV کٔمِس مِلہِ۔ سر، یُس تہِ ییٚتہِ آسان 30,000 یا 30,000 ہیوٚر شاپنگ کرِ نہ حظ، تتھ منٛز یِن چُننہٕ 10 لکی کسٹمر، تِمن منٛز مِلہِ أکِس TV۔ امہِ پتہٕ چھِ بیٛاکھ ریفریجریٹر، یُس تہِ ییٚتٮ۪تھ وردن شاپنگ 50,000 یا 50,000 ہیوٚر کرِ، تٔمِس مِلہِ یِہنٛدِ طرفہٕ لکی 10 کسٹمرو منٛز أکِس لکی کسٹمرس مِلہِ ییٚتہِ نسن ریفریجریٹر، ٹھیٖک چھِ حظ؟ امہِ پتہٕ چھُ ترٛیٚیِم وِنر، یہِ چھا ترٛیٚیِم وِنر؟ ترٛیٚیمِس وِنرس منٛز چھِ 15 کسٹمر، 15 کسٹمرو منٛز یُس تہِ وردن شاپنگ ییٚتٮ۪تھ لچھس کرِ یا لچھس۔ سوٗٹ وٕچھ حظ، سوٗٹ کیٛاہ چھُ، وٕچھ حظ، یہِ گٔے شٲٹ اَمِچ، یہِ گوٚو باٹم، یہِ چھُ، دِ حظ نظر، یہِ چھُ سٹِچ، دِ حظ نظر سر، یہِ چھُ 599 رۄپیہِ لاگُن۔ بیٚیہِ کوانٹِٹی ییٖژاہ ضوٚرَتھ آسہِ مالٕچ تیٖژاہ بَنہِ۔ وٕچھ حظ، وٕچھ حظ، خٲلی 599 رۄپیہِ سر سوٗٹ۔ پَکھ حظ برونٛٹھ، اَمہِ پَتہٕ ہاوو بہٕ تۄہہِ مال۔ وَلہٕ حظ، کَپٲرۍ گژھو؟ وَلہٕ حظ یَپٲرۍ۔ اَہَن حظ، یَتھ کاوُنٹرَس پٮ۪ٹھ۔ کَتھ یَس کاوُنٹرَس پٮ۪ٹھ؟ ییٚتٮ۪تھ حظ؟ اَہَن حظ۔ وٕچھ حظ، اَمہِ پَتہٕ أکیٛاہ یِم پاکِستانی سوٗٹ ہیٚکِو تُہۍ وٕچھِتھ۔ 8-10 ساس رۄپیہِ وٲلۍ سوٗٹ، خٲلی 3900 رۄپیہِ گژھِ یہِ، خٲلی 3900 رۄپیہِ۔ وَلہٕ حظ سر۔ وٕچھ حظ سر، سوٗٹ کیٛاہ چھُ؟ فلیٹ۔ 7,200 رۄپیہِ چھِ اَمِچ آرجِنل پرایزِنگ سر۔ 7,200 رۄپیہِ، ٹھیٖک چھِ حظ؟ خٲلی گژھِ یہِ 3,200 رۄپیہِ سوٗٹ۔ وٕچھ حظ، یہِ گوٚو باٹم اَمیُک۔ وٕچھ حظ ڈُپٹہ۔ 300، 400، 500، 600 رۄپیہِ سٹارٹنگ ریٹ سوٗٹن ییٚتہِ نَس۔ پتہٕ ییٖژاہ تۄہہِ ہیوٚر پریمیم کوالٹی آسیو ضوٚرتھ، تیوٗتاہ بنہِ۔ وٕچھ حظ، سوٗٹ کیٛاہ چھُ 3,200 رۄپین۔ یِم گٔے اَمِکۍ کلرِنگ حظ۔ وٕچھ حظ کلر، اَمہِ مٔزیٖد تہِ آسہِ بیٚیہِ کلر۔ اَہن حظ، بیٛاکھ سر۔ وٕچھ حظ سوٗٹ کیٛاہ چھُ۔ وٕچھ حظ، آرجِنل پرایزِنگ 7,200 رۄپیہِ، 7,000 رۄپیہِ مارکیٹ پرایس۔ یہِ بَنہِ ییٚتہِ نَس خٲلی 3,200 رۄپیَن سوٗٹ۔ وٕچھ حظ، یہِ چھےٚ سٲرٕے یَتھ ؤرٕک کٔرِتھ، ٹھیٖک چھِ حظ؟ یہِ گوٚو باٹم اَمیُک۔ آفر چھُ برابر یہِ أزکہِ پٮ۪ٹھ۔ یہِ چھُ چلان وٕنکیٚنَس، کیٛاہ چھُ چلان سر ڈیٹ، یہِ رٮ۪تھ؟ آز حظ گوٚو مے، اپریل۔ اپریل چھا چلان؟ آز کیٛاہ ڈیٹ؟ 1 اپریل حظ۔ اَسہِ اوس ووٚنمُت اوترٕ، یِم اَسہِ یِم گِو اوے تھٲومٕتۍ چھِ، یہِ ہسا واتہِ 20 اپریل۔ 20 اپریل۔ کیٛاہ چھُ؟ اَدٕ حظ، بوز حظ، 20 اپریل یِم اَسہِ گِو اوے چھِ تھٲومٕتۍ، مگر 20 اپریل پٮ۪ٹھ 1 مے یَس تام ہیٚکِو تۄہہِ کُنہِ تہِ وِزِ، یہِ لکی کسٹمرس ہٮ۪کن یِم گفٹ ترٛےٚ مِلِتھ۔ سکوٗٹی گۄڈٕنِکِس وِنرس، دوٚیمِس مِلہِ ریفریجریٹر، ترٛیٚیمِس مِلہِ 43 آنچہِ ٹی وی۔ یُس تہِ ییٚتہِ نَس شاپنگ کرِ 30,000 ہیوٚر، تٔمۍ سُنٛد لکی ڈرا گژھِ ٹی وی یَس منٛز۔ یُس 50,000 ہیوٚر یا 50,000 رۄپیہِ شاپنگ کرِ، تٔمۍ سُنٛد لکی ڈرا گژھِ ریفریجریٹرس منٛز، 10 10 کسٹمر۔ یُس وۄنۍ لچھ رۄپیہِ ییٚتہِ نَس وردن شاپنگ کرِ، 15 کسٹمر، 15 کسٹمرو منٛز مِلہِ أکِس سکوٗٹی، أکہِ یہِ۔ آز چھِ تھٲومٕژ اَسہِ سکوٗٹی تہِ ییٚتی نَس۔ اَہن حظ، بیٛاکھ مگر نمبر چھُ یِمن پانے۔ نمبر کھالن یِم پانے پتہٕ، کیٛاہ آسہِ نمبر ومبر کِژھ کٔنی۔ ٹھیٖک چھِ حظ؟ وٕچھ حظ، مارکیٹ پرایس چھِ یَتھ سوٗٹس حظ کم از کم 7,000 رۄپیہِ سوٗٹ۔ دِ حظ نظر۔ وِد لایننگ، گۄڈٕ وٕچھِو کٲم کیٛاہ چھِ کٔرِتھ۔ With lining, with bottom sir, اس پہ آپ چیک کیجیے سر، دوپٹہ اس کا چیک کیجیے۔ وٕچھ حظ، یَتھ چھِ أسۍ وَنان بِندرِ دار سوٗٹ۔ دِ حظ نظر، وٕزمل حظ، وٕزمل گوٚو یہِ، وٕزمل سوٗٹ۔ ٹھیٖک چھِ حظ؟ یَتھ چھِ ریٹ خٲلی 3,200 رۄپیہِ۔ یِم گٔے وردن، ٹھیٖک چھا؟ کیجول، برائڈل، پارٹی ویئر سورُے مِلیو تۄہہِ ییٚتہِ سر۔ سر، یہ والا سوٹ چیک کیجیے آپ۔ ٹھیٖک چھِ حظ؟ شِمرس منٛز چھُ سوٗٹ، ٹھیٖک چھِ حظ؟ مارکیٹ پرایس اس کی 6,800 رۄپیہِ چھِ مارکیٹ پرایس یَتھ۔ یہِ بَنہِ ییٚتہِ نَس یہِ سوٗٹ حظ خٲلی تہٕ خٲلی 3,400 رۄپیہِ۔ 50% چھُ یَتھ پٮ۪ٹھ آف۔ یہِ گوٚو باٹم، پیورس منٛز چھُ ڈُپٹہ، ہاف پیورس منٛز لایننگ لگٲیِتھ۔ وٕچھ حظ، فی الحال چھِ أسۍ ہاوان کٕم سوٗٹ یِم برائڈل سانٮ۪ن بیٚنٮ۪ن لگہِ خانٛدرٕ، یِم چھِ 7 ڈیز سوٗٹ، یِم چھِ مہرنٮ۪ن لگان۔ ٹھیٖک چھِ حظ؟ پارٹی ویئر تہِ گژھان یوٗز۔ دِ حظ نظر سوٗٹ۔ وٕچھ حظ، مارکیٹ پرایس 7,200 رۄپیہِ، خٲلی گژھِ یہِ 3,600 رۄپیہِ۔ ٹھیٖک گژھِ ہا؟ وٕچھ حظ، 50% چھُنہ یَتھ پٮ۪ٹھ آف وردنس پٮ۪ٹھ۔ وٕچھ حظ، ڈُپٹہ کر حظ چیک سر۔ آفر چھُ أزکہِ پٮ۪ٹھ سٹارٹ، 1 اپریل پٮ۪ٹھ برابر مے یَس تام چھُ یہِ آفر حظ، أکِس رٮ۪تس۔ اَسہِ یِمو اوس ووٚنمُت أسۍ حظ تُلو 20 اپریل گِو اوے، مگر پتہٕ گوٚو اَتھ ڈِلے، یہِ سامان ووت نہٕ یور کِہیٖنۍ، عیٖذ پٮ۪ٹھ اوس دُکان بنٛد۔ وۄنۍ ہُرٲے یِمو 20مہِ پٮ۪ٹھ 1س تام ہیٚکیو کُنہِ تہِ وِزِ لکی ڈرا ؤتھِتھ۔ ٹھیٖک چھا؟ دِ حظ نظر، یہِ چھُ وردن۔ ٹھیٖک چھِ حظ؟ یہِ تہِ گژھِ خٲلی 3,200، یہِ حظ 3,700 رۄپیہِ۔ مگر مے یَس تام چھُنہٕ حظ یِمن یہِ کَرُن؟ شاپنگ کَرٕنۍ، شاپنگ چھَنہٕ حظ، یہِ چھُنہ تٔمسٕے۔ ییٚلہِ شاپنگ اکھ کسٹمر یِن برابر، تیٚلے واتہِ۔ شاپنگ ییٚلہِ کرن، تیٚلہِ مِلن گِو اوے۔ مُفتٕے ما دِنہٕ؟ نہ سا، یہِ کُس دِ مُفتٕے؟ چھا وتان چھکان کانٛہہ؟ بیٚیہِ یُس تہِ 10,000 رۄپیہِ شاپنگ کرِ یا 10,000 ہیوٚر شاپنگ کرِ، تٔمِس مِلہِ ییٚتی نسان الیکٹرک ایگل مِلہِ ہینڈ ٹُو ہینڈ۔ فی الحال چھِ أسۍ تۄہہِ وردنٕے یوت ہاوان۔ ٹھیٖک چھِ حظ؟ اَمہِ پتہٕ ہاوو کیجول برائڈل، ہاوو اَمہِ پتہٕ کیجول پارٹی ویئر یا سیمی سٹِچ، سٹِچ تِم بنن، تِم تہِ ہاوو اَمہِ پتہٕ۔ وٕچھ حظ سوٗٹ کیٛاہ چھُ۔ وَن حظ سر، یَتھ کیٛاہ پرایس چھُ؟ یہِ تہِ گژھِ 3,700 رۄپیہِ سوٗٹ، یہِ سوٗٹ۔ ٹھیٖک چھِ حظ؟ اَمہِ ورٲے چھِ واریاہ سوٗٹ، بہٕ کوٗتاہ ہاوٕ، تُہۍ کوٗتاہ وٕچھِو۔ وٕچھ حظ، یہِ سوٗٹ اکھ ہاوٕ بہٕ۔ دِ حظ نظر، سوٗٹ کیٛاہ چھُ مخملس منٛز۔ چھِ حظ مخمل؟ دِ حظ نظر۔ Semi stitch. ہے، یہِ حظ چھُ چیٖزٕے ہیوٗ چیٖز، یہِ حظ چھُ وردن چیٖز۔ وردنس منٛز تھاوُن لایق۔ باٹم کر حظ چیک، ڈُپٹہ کر حظ چیک۔ یہِ حظ چھُ اَمِچ آرجِنل پرایزِنگ 10,000 رۄپیہِ سوٗٹس۔ 10,000 رۄپیہِ سوٗٹس پرایزِنگ۔ یہِ بنہِ ییٚتہِ نَس خٲلی 3,000 رۄپیَن، 3,200 رۄپیہِ۔ وٕچھ حظ، یِم گٔے کلرِنگ اَمِچ۔ وٕچھ حظ کلر۔ سر، کلر کٔرِو چیک۔ سر، بیٛاکھ کلر ہاوٕ بہٕ۔ سر، یہِ چھُ وردنس منٛز تھاوُن لایق سوٗٹ۔ سر، دیدی، یوکُن وٕچھ ژٕ، دیدی، ژلُن چھُنہٕ کُنُے، یوکُن وٕچھ، یوکُن۔ دِ نظر وردن سوٗٹ۔ رَٹ سا۔ وردن چھِ ییٚمہِ ورٲے ادوٗرا، دِ نظر۔ اگر نہٕ ژےٚ مخمل سوٗٹ اکھ زٕ تھٲیِتھ، یہِ چھُ وردنٕے تیٚلہِ ادوٗرا۔ ٹھیٖک چھِ حظ؟ ڈُپٹہ۔ پیچ وٕچھ حظ سر اَمِکۍ۔ نال حظ چھِ نال، دِ حظ نظر۔ یہِ چھُ برایڈل سوٗٹ حظ، دِ حظ نظر۔ یہِ چھُ پیچ اَتھ سۭتۍ۔ ٹھیٖک چھِ حظ؟ آرجِنل پرایسِنگ ووٚنوُ مےٚ تۄہہِ گۄڈَے، آرجِنل پرایسِنگ کیٛاہ چھِ۔ وٕچھ حظ، یہِ گوٚو شلوار الگ، دُپٹہ وٕچھِو پیورس منٛز۔ آرجِنل پرایسِنگ 8,000، 9,000، 10,000 رۄپیہِ۔ خٲلی بَنہِ 2999 رۄپیہِ سوٗٹ حظ۔ رَٹ حظ، یہِ گٔے لاینِنگ سۭتۍ۔ کلر آسن بیٚیہِ تہِ۔ ہاو سر بیٛاکھ۔ وٕنکیٚنَس چھِ أسۍ آمٕتۍ حظ حیدر پورہ، سیون سکوائر مالس تلہٕ کنٮ۪تھ چھُ بِن داوٗد۔ ییٚتہِ بوٚڑ بار آفر چھُ سٹارٹ۔ دِ حظ نظر سوٗٹس پٮ۪ٹھ سر۔ مارکیٹ پرایس 5500، 6000 رۄپیہِ۔ خٲلی بَنہِ 2999 رۄپیہِ سوٗٹ۔ گۄڈٕ وٕچھِو سوٗٹ کیٛاہ چھُ۔ لیزر کٹنگ وٕچھِو سر۔ آفر چھُ پگہٕے پٮ۪ٹھ سٹارٹ، أزکی پٮ۪ٹھے سٹارٹ، برابر مے یَس تام، 1 مے یَس تام۔ جلدی جلدی کٔرِو کوٗشِش یِنٕچ۔ یِمن تہِ وردن آسہِ ضوٚرتھ، چاہے نارتھ پٮ۪ٹھ آسہِ کانٛہہ، ساوتھ پٮ۪ٹھ آسہِ کانٛہہ، تِم یِن ییٚتہِ۔ کیٛاہ حظ؟ 299 پٮ۪ٹھ چھِ ریٹ سٹارٹ ییٚتِس، 299 رۄپیہِ سوٗٹ۔ تَلہٕ حظ اکھ سوٗٹ ہٲیِو 299 وول۔ گۄڈٕ حظ وٕچھو 299 وول کُس سوٗٹ چھُ، یُس تُہۍ مارکیٹس منٛز 600، 500، 550، 600 کم أنِو نہٕ سُہ سوٗٹ حظ کینٛہہ، یِم 299 رۄپیہِ ییٚتہِ چھِ۔ 50% چھِ یَتھ پٔزی 50% آف حظ۔ وٕچھ حظ، گۄڈٕ حظ وٕچھو 299 رۄپیہِ سوٗٹ۔ وٕچھ حظ، پریشر کُکرس منٛز حظ چھِ وَنان آنر یہِ گرٛٮ۪کناو۔ دَپان چھِ نوٗن مرژٕوانٛگن ترٛاوُس سۭتۍ۔ دَپان چھِ اگر سوٗٹس گوٚو کینٛہہ، بہٕ چھُسے ذِمہٕ وار ییٚتی۔ دوٚپُن ہے سوٗٹ بچوے، بچوے چون، خراب گوٚو میون، رَٹ سا سوٗٹ۔ بھیا جی، خٲلی بَنہِ یہِ 299 رۄپیہِ سوٗٹ، بیٚیہِ کاٹن۔ کم از کم اَنکھ 600 رۄپیَن یہِ سوٗٹ، میٲنۍ بیٚنہِ۔ یہِ وٕچھ کلر۔ دُپٹہ ہاو حظ اَمیُک۔ دُپٹہ حظ، دُپٹہ تہِ ہاو۔ وٕچھ حظ باٹم۔ وٕچھ حظ دُپٹہ کیٛاہ چھُ۔ نہ، میٲنی درٛے چھے دُپٹہ نَے وٕچھان، کیمرہ مین، دِ دُپٹس پٮ۪ٹھ نظر۔ 299 رۄپیہِ، وٕچھ سوٗٹ کیٛاہ چھُ۔ دِ نظر۔ خراب گژھِ یہِ واپس أنۍزِ۔ سِلایہِ ہٕنٛدۍ پونٛسہٕ دِیہِ آنر ییٚتی۔ رَٹ سا یارا۔ وٕچھ سا سوٗٹ کیٛاہ چھُ۔ دِ نظر۔ اُلٹہٕ چھُ۔ دِ حظ نظر سوٗٹس پٮ۪ٹھ۔ یَتھ گوٚو نال یَپٲرۍ۔ وٕچھ یارٕ مےٚ۔ حیدر پورہ سیون سکوائرس تلہٕ کنہِ چھُ یہِ بِن داوٗد۔ وٕچھ سا یارا، 399 رۄپیہِ سوٗٹ۔ وٕچھ یارا۔ 399، 299۔ 299 رۄپیہِ سوٗٹ۔ دِ حظ نظر سوٗٹس پٮ۪ٹھ۔ ٹھیٖک چھا یارا؟ اَمہِ پتہٕ وٕچھ تہٕ ژٕ بیٚیہِ وردن سوٗٹ۔ وٕچھ یارا، 599 رۄپیہِ، وٕچھ یہِ سوٗٹ کیٛاہ چھُ میانہِ یارا۔ دِ نظر بھیا جی۔ بیٚیہِ چھِ فرٛٮ۪ش۔ یِم تہِ بُٹیٖک واجنہِ بیٚنہِ چھِ، دُکاندار بٲے چھِ، ہول سیل آسہِ ضوٚرتھ، ہول سیل بنہِ یِمن نِش۔ بدل ہسا یہِ سوٗٹ۔ اَتھ ہسا چھِ تھوڑا داغ پیوٗنٛترس کھنٛڈ گوٚمُت۔ وٕچھ حظ، دِ حظ سوٗٹس پٮ۪ٹھ نظر۔ ٹھیٖک چھِ حظ؟ یہِ حظ چھِ یَتھ دُپٹہ۔ باٹم حظ آیہِ اَتھِ، أکِس چھِ باٹم حظ۔ باٹمس تہِ ؤرٕک۔ ؤرٕک حظ، یہِ چھُ ریڈی ٹُو وِیَر، یہِ چھُ تُلُن تہٕ لاگُن، یہِ چھُ سیمی سٹِچ سوٗٹ مگر، ٹھیٖک چھا؟ اَتھ منٛز تہِ آسان کلر ڈِزاینِنگ بھرپوٗر، ٹھیٖک چھا؟ اَمہِ ورٲے تہِ حظ چھِ سر بیٛاکھ سوٗٹا ہاو حظ، یہِ حظ أکی ہٲیِو۔ پاکِستانی لان، وٕچھ حظ پاکِستانی لان کیٛاہ چھُ، دِ حظ نظر۔ اَتھ تہِ آسہِ برابر یِم سۭتۍ پَنٕنۍ پیچ وغیرہ، ٹھیٖک چھا حظ؟ یِم گٔے بازوٗ۔ ٹھیٖک چھِ حظ؟ یِم چھِ اَتھ بازوَن بٕتھِ کَنۍ لگان۔ یہِ وٕچھ حظ، یہِ چھِ یَتھ ؤرٕک کٔرِتھ، یہِ وٕچھ حظ کٹ، یہِ وٕچھ حظ بۄنہٕ کَنۍ کیٛاہ کٲم چھِ۔ مارکیٹ پرایس 2200 رۄپیہِ، ییٚتٮ۪تھ گژھِ خٲلی 1099 رۄپیہِ۔ ٹھیٖک چھِ حظ؟ یہِ گوٚو اَمیُک باٹم۔ ہاو حظ یہِ بلیک یوٚکنُے۔ یہِ گوٚو اَمیُک دُپٹہ۔ کلر آسان ہر کُنہِ منٛز، 10 10، 12 12۔ ژٕ وَن حظ ڈِزاین کۭتیاہ آسان، ژٕ مہٕ وَن کلر، ژٕ وَن ڈِزاین۔ وٕچھ حظ دُپٹہ، پرنٹ کر حظ چیک۔ دِ حظ نظر سر، چیٖز وٕچھ حظ کیٛاہ چھُ۔ وٕچھ حظ بلیک کلر اَمہِ کُے لانس منٛز تہِ حظ سر۔ وٕچھ حظ 1099 رۄپیہِ سوٗٹ۔ بیٚیہِ وٕچھِو ؤرٕک کیٛاہ چھِ، یَتھ پیچ کیٛاہ چھِ لگٲیِتھ۔ دِ حظ سوٗٹس پٮ۪ٹھ نظر۔ ہاو حظ بیٛاکھ۔ یہِ گوٚو اَمیُک دُپٹہ سۭتۍ۔ ترٛٮ۪ن لٔکی کسٹمرن مِلنو ترٛےٚ گفٹ۔ أکِس مِلہِ سکوٗٹی، بیٚکِس مِلہِ فرج، بیٚکِس مِلہِ 43 آنچہِ ٹی وی۔ 10 کسٹمر گژھن ہُتھ منٛز، 10 کسٹمر گژھن فرجس منٛز، 10 کسٹمر گژھن ٹی وی یس منٛز، 15 کسٹمر گژھن سکوٗٹی منٛز۔ تِمن ہٕنٛدۍ 10، 20، 15 گٔے 35، 35 ڈرا وۄتھان، 35 ڈراوو منٛز وۄتھان ترٛےٚ نفر، یِمن یِم ترٛےٚ گفٹ وۄتھان۔ بیٚیہِ 10,000 شاپِنگ۔ بیٚیہِ یُس تہِ 10,000 رۄپیہِ شاپِنگ کرِ، تٔمِس مِلہِ الیکٹرک کیٹل۔ ییٚتی نسن کھڑا کھڑا رٹ حظ۔ اکھ گوٚو ڈسکاؤنٹ ٲسۍتھٕے۔ سُہ چھُ ڈسکاؤنٹ آلریڈی۔ بیٚیہِ گوٚو ہُہ تہِ۔ وٕچھ حظ، دِ حظ نظر چیٖز کیٛاہ چھُ۔ یہِ گژھِ خٲلی 999 رۄپیہِ۔ یہِ چھِ حظ بنارس؟ بنارس سوٗٹ وٕچھِو حظ، 999 رۄپیہِ سوٗٹ کیٛاہ چھُ۔ وٕچھ حظ، ییٚتہِ اکھ مہرِنۍ، ییٚتہِ 10 مہرِنہِ نکھٕ آسہٕ حظ وسان، اکھ مہرِنۍ ٲس حظ نکھٕ وسان، تَتٮ۪تھ وسان تِمنٕے پونٛسن پٮ۪ٹھ 10 مہرِنہِ نکھٕ۔ ٹھیٖک چھِ حظ؟ ہاو حظ بیٚیہِ کیٛاہ چھُ؟ یوٚتھُے اَن حظ اورٕ چھِ۔ ہا؟ یوٚتھُے اَنیا؟ لگاو حظ یوکُن۔ وٕچھ حظ، 600 رۄپیَن سوٗٹ، بنارس سوٗٹ۔ تُہۍ وٕچھِو ہول سیل پرایز کیٛاہ آسان یَتھ۔ دِ حظ نظر سوٗٹ۔ وٕچھ حظ آفر کیٛاہ چھُ لگومُت بِن داوٗدن۔ دِ حظ نظر۔ وٕچھ حظ سر، یہِ گژھِ خٲلی، یہِ کۭتِس حظ گژھِ؟ 599 رۄپیہِ سوٗٹ، بنارس سوٗٹ۔ ٹھیٖک چھِ حظ؟ یہِ وٕچھ حظ دُپٹہ کیٛاہ چھُ اَتھ۔ دُپٹے 600۔ یَتھ حظ لگہِ دُپٹے 500 رۄپیہِ۔ دِ حظ نظر۔ لٲرتھٕے وٕنہِ۔ یہِ چھُ فرٛٮ۪ش مال، دِ حظ نظر۔ ٹھیٖک چھِ حظ؟ اَہن حظ، بیٚیہِ کیٛاہ چھُ؟ یہِ چھِ حظ اَمہِ کُے؟ بیٛاکھ۔ وٕچھ حظ، یہِ گوٚو اَمہِ کُے بیٛاکھ۔ 599 رۄپیہِ گژھِ یہِ۔ دِ حظ نظر سر۔ سر چیک کر حظ، 599 رۄپیہِ۔ وٕچھ حظ سوٗٹ کیٛاہ چھُ۔ ٹھیٖک چھِ حظ؟ ہاو حظ بیٚیہِ کیٛاہ چھُ؟ مَتُل، مَتُل۔ شال آسن ضروٗرت، خانٛدرس آسن ضروٗرت۔ وٕچھ حظ، وٕچھ حظ، یہِ تہِ گژھِ 500۔ یہِ کیٛاہ کپُر چھُ سر؟ ساٹن۔ دِ حظ نظر۔ وٕچھ حظ، یہِ حظ گوٚو ساٹن، یہِ حظ گوٚو باٹم، یہِ حظ گوٚو ساٹنُک دُپٹہ۔ خٲلی حظ 500 رۄپیَن۔ یہِ چھُ ہاف پیور دُپٹہ۔ ہے، پیور دُپٹہ حظ پرنٹس منٛز۔ وٕچھ حظ دُپٹہ کیٛاہ چھُ۔ وٕچھ حظ، یَتھ چھُ دُپٹے ژۄن 500 رۄپیَن۔ دِ حظ نظر۔ پرنٹڈ دُپٹہ، دِ، وٕچھ حظ۔ Half pure. Half pure dupatta, ٹھیٖک چھِ حظ؟ اَمہِ ورٲے چھِ خانٛدرس۔ خانٛدرس کیٛاہ حظ ریٹ چھے؟ وٕچھ حظ خانٛدرس۔ یہِ چھُ یہِ لاگُن 500 رۄپیَن خانٛدرس سۭتۍ، دِ حظ نظر۔ وٕچھ حظ خانٛدرس۔ یِمن تہِ باین خانٛدرس چھُ ضروٗرت، 500 رۄپیہِ پٮ۪ٹھ گژھِ خانٛدرس سٹارٹ۔ یُتُے یوت نہٕ کینٛہہ، اتھ آسن کلر تہِ واریاہ۔ اَمہِ پتہٕ گوٚو ریمنڈ، ریمنڈ کرو چیک، برینڈ کرو چیک۔ یتھ پٮ۪ٹھ کیٛاہ حظ آفر چھِ سر؟ ہا؟ 1050 رۄپیہِ خانٛدرسٕے، یہِ چھُ گژھان 4500، 5000۔ 1050 رۄپیہِ گژھِ خانٛدرسٕے ریمنڈُک، دِ حظ نظر۔ مہراز باین خٲطرٕ۔ یِم گٔے کلر، کلر کرو چیک، پرنٹ کرو چیک، ٹھیٖک چھِ حظ؟ اَمہِ پتہٕ گوٚو دُبے۔ دُبے؟ دُبے، بیٚیہِ وَن بَڑِ۔ دُبے کریپ، ٹھیٖک چھِ حظ؟ یَتھ نہٕ گیٚنہِ ویٚنہِ چھِ گژھان کِہیٖنۍ۔ وٕچھ حظ، یہِ اوس گژھان کم از کم 3000، 3500 رۄپیہِ۔ وٕچھ حظ، یِم سٲنۍ حاجی صاحبان چھِ نِوان زیادٕ یَتھ۔ یہِ گژھِ ییٚتہِ آسان فلیٹ ریٹ۔ ہا؟ أکیٛاہ بہٕ وَنو، دَپان ریٹ چھَنہٕ پَیی۔ لگ بگ حظ آسہِ یہِ 1200، 1300، 1100 أتھۍ درمیان۔ توتہِ وَنو بہٕ تۄہہِ ریٹ۔ ہے بھیا، ییٚمِس وَن یَتھ کیٛاہ دُبے یَس کیٛاہ ریٹ یَتھ۔ ٹھیٖک چھا؟ یوٗت کال ہاوَے بہٕ یِمَن کلر زٕ ژور۔ ٹھیٖک چھا؟ بیٚیہِ چھِنہٕ اَتھ گیٚنہِ ویٚنہِ گژھان کینٛہہ۔ نہ سا کیُتھ گَنہِ ویٚنہِ ہسا کِہیٖنۍ۔ وٕچھ سا، یَتھ کیٛاہ ریٹ وَنٮ۪س بیا؟ ہا؟ مےٚ نَے پَیی۔ 500 رۄپیہِ ووٚن نا زیہرا۔ ہے، دیُت سَستہٕ، اَتھ کیٛاہ چھُ؟ پَکھ 200 رۄپیہِ۔ وٕچھ یارا، سُہ مال کیٛاہ چھُ۔ 500 رۄپیہِ چھِ خانٛدرَسٕے۔ دِ نظر۔ کیٛاہ وَنان؟ 500 رۄپیہِ چھُ خانٛدرَس، کیٛاہ چھُ؟ 1500 رۄپیہِ اوس یہِ خانٛدرَس گژھان۔ ٹھیٖک چھا؟ وٕچھ یِم گٔے کَم۔ 1300 رۄپیہِ۔ وٕچھ حظ، مےٚ حظ گوٚو وۄنۍ ریٹ برابر۔ وٕچھ حظ، 1300 رۄپیہِ گژھِ یہِ دُبے کریپ۔ یَتھ چھِنہٕ گیٚنہِ ویٚنہِ حظ گژھان کِہیٖنۍ۔ دِ حظ، یِم گٔے کَلر۔ دِ حظ نظر۔ قمیٖض یَزار بَناوان۔ آ، یہِ اوس گژھان کم از کم 5000، 4000 لگ بگ۔ دِ حظ نظر، کلرِنگ۔ یِم گٔے کلر۔ دِ حظ نظر سر، کلر۔ یِم گٔے کلر، یپٲرۍ وٕچھِو یہِ حظ۔ تۄہہِ اوسوٕ پانہٕ اَمہِ کُے کرٛہُن بلیک لٲگِتھ۔ مےٚ اوس اوترٕ عیٖذ دۄہ اَمہِ کُے کرٛہُن لٲگِتھ، مگر مےٚ اوس اوٚنمُت ریڈی ٹُو وِیَر۔ یہِ چھُ سُونَے۔ یِہوٚے کپُر۔ آ، باقٕے ویٖڈیو کٔرۍزیو شِیر، بیٚیہِ چھُسو بہٕ دۄہراوان اَکہِ لَٹہِ۔ شال وغیرہ آسن ضوٚرَتھ، شال بَنَن ییٚتہِ نَس، سوٗٹ وغیرہ آسن ضوٚرَتھ، سوٗٹ بَنَن۔ أکیٛاہ یہِ اَکھ سوٗٹ ہاوو بہٕ تۄہہِ، أکیٛاہ یِم زٕ سوٗٹ أنِو تُہۍ یوٗرۍ، یِم زٕ ہاوو۔ نیران، نیران۔ چھا سوٗٹ کیٛاہ چھُ؟ وٕچھ حظ۔ یہِ کیٛاہ کپُر چھُ؟ 3200 رۄپیہِ چھِ MRP، یہِ حظ چھُ سوٗٹ۔ ہے، یہِ حظ گوٚو سورُے ہیوی مال۔ دِ حظ نظر۔ یہِ گژھِ خٲلی 1600 رۄپیَن سوٗٹ۔ اورجِنل پرٛایزِنٛگ چھےٚ 3200 رۄپیہِ سوٗٹَس۔ وٕچھ حظ، اَمہِ پَتہٕ ہاوو یہِ شِمر سوٗٹ۔ مَگزٕے ڈَلنَے کیمرا مین، مَگزٕے ڈَلنَے ماجہِ خٲطرٕ۔ ماجہِ خٲطرٕ گژھُکھ نہٕ وٕنۍ ژور سوٗٹ نیُن۔ رَٹھ، زَنانہِ خٲطرٕ گژھُکھ نہٕ وٕنۍ ترٛےٚ سوٗٹ نیُن۔ دِ نظر۔ شِمرَس منٛز۔ دِ نظر۔ کر فون چیک، زنانہِ آسہِ نے کوٚرمُت فون، یہِ شِمر سوٗٹ اَن۔ 3600 رۄپیہِ چھے MRP۔ بیٚیہِ وٕچھ دُپٹہ کیٛاہ چھِ بایا۔ خٲلی بَنہِ یہِ کۭتِس لاگو؟ 2000 لاگوا؟ مُفتٕے۔ 2000 لاگوا؟ رَٹھ سا چانٮ۪ن فالوورن، اگر چٲنۍ مِسٕز آیہِ یوٚتَتھ، چٲنۍ مٔمی آیہِ یوٚتَتھ، 1800 دِمَکھ۔ خٲلی 1800۔ باقٕے ویٖڈیو کرن یِم شِیر، انشاءاللہ وِزِٹ کرن۔ بیٚیہِ وَنو اَکہِ لَٹہِ أسۍ، أکیٛاہ یِم پاکِستانی چھِ، یِم چھِ کم از کم 10,000 رۄپیہِ یِمن ہٕنٛز اورجِنل پرٛایزِنٛگ۔ یہِ گژھِ فلیٹ ریٹ یِمن۔ وٕچھ حظ، یہِ گوٚو ڈِسپلے، ٹھیٖک چھِ حظ؟ یِم گژھن فلیٹ ریٹ حظ سٲری سوٗٹ 3600 رۄپیہِ۔ ٹھیٖک چھِ حظ؟ 3600، 3700، 3800 چھِ یِمن ریٹ۔ نیٚبٕرۍ کِنۍ تہِ ہاوو۔ بیٚیہِ وَنو بہٕ تۄہہِ، یِم گِو ایوے کٔمِس مِلن۔ یِم گِو ایوے مِلن، یُس لَچھ رۄپیہِ شاپِنگ ییٚتٮ۪تھ کَرِ، گۄڈٕنِکۍ لٔکی 15 کسٹمر کرن، 15 منٛز مِلہِ أکِس یہِ سکوٗٹی۔ اَمہِ پَتہٕ گٔے 43 آنچہِ ٹی وی۔ یِم 10 لٔکی کسٹمر 30,000 شاپِنگ کرن، تِمو 30 منٛز وۄتھِ أکِس۔ اَمہِ پَتہٕ بیٚیہِ أکہِ یہِ ریفریجریٹر، 10 منٛز وۄتھِ أکِس ریفریجریٹر۔ اَمہِ خٲطرٕ چھِ 50,000 شاپِنگ کرٕنۍ یا 50,000 ہیوٚر یا 50,000، 30,000، 30,000 ہیوٚر۔ ییٚمہِ خٲطرٕ چھِ لَچھ کرٕنۍ شاپِنگ۔ اَمہِ پَتہٕ یِم 10,000 کرن شاپِنگ، تِمن مِلہِ ییٚتہِ نَسن اِلیکٹرک اِنگل۔ ٹھیٖک چھِ حظ؟ یِم ہیٚکِو تُہۍ وٕچھِتھ سوٗٹ کیٛاہ چھِ۔ اوہ، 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 اوہ۔ نِکھ حظ یہِ کیمرا مین مِسِس خٲطرٕ نِکھ حظ۔ ہا؟ یہِ حظ گژھِ خٲلی وٕنکیٚنَس 3600۔ دِکھ حظ؟ ہا؟ یہِ لاگہِ نا؟ اچھا، ہُہ حظ، ہُہ، سُہ چھُکھ ہاوان ہُتھ سوٗٹَس ہُہ۔ ہے، ژٕ یہِ نہٕ، ژےٚ چھے پٲزارَس گژھِ، ژٕ ہا چھُکھ برادٔری بوے۔ ژےٚ کیٛاہ چھِ دِلہٕ جان، ژٕ وَن ژےٚ کیٛاہ گژھِ ییٚتہِ؟ ہے، نِو ژٕے زَنانہِ خٲطرٕ۔ بہٕ حظ؟ آ۔ آ، بہٕ تُلہٕ۔ آ۔ أکی یہِ تُلہٕ بہٕ۔ او، ییٚلہِ سۄ یہِ لاگہِ۔ او، دِ حظ نظر۔ دِ حظ یَپٲرۍ نظر۔ دِ حظ یَپٲرۍ نظر۔ سیون سکویر مال چھُ یہِ حیدرپوٗرَس منٛز۔ باقٕے ویٖڈیو کٔرۍزیو شِیر، پیج کٔرۍزیو فالو۔ یُس بیٚیہِ اَسہِ ٲدۍ ویٖڈیو اوس دیُتمُت، تَتہِ مۄکلیو سورُے مال۔ بِن داوٗد چھُ شاپَس ناو۔ السلام علیکم۔